اسلام علیکم دوستو، تُہۍ چھِو وٕچھان کشمیٖر یوٗٹیوٗب اِنفارمر، یتھ پٮ۪ٹھ بہٕ یوٗٹیوٗب کشمیٖر کوٚمنٹی ہِنٛز پرٛٮ۪تھ کانٛہہ نِوٕز چھُس وَنان۔ سٹارٹ کرنہٕ برٛونٛٹھ بِگ شاوُٹ آوُٹ ٹُو الگ وِلاگٲرٕس، تو یِمن چھِ اکھ موٹو وِلاگِنٛگ چینل اکھ، تو یِہِنٛز چینل دِمہٕ بہٕ ڈِسکرٛپشنس منٛز، تُہۍ کٔرزیو ضروٗر سُہ چیک آوُٹ اینڈ یِہِنٛز چینل کٔرزیو سبسکرایب۔ یتھ ویٖڈیوس منٛز کٔر اَسہِ ساروی گۄڈنٮ۪تھ کتھ بٹ سعادت اے کے بوکسس مُتعلِق، تو تۄہہِ آسہِ پاے کہِ یِمو کوٚر ریٖسنٛٹلی پنُن سانٛگ اکھ اپلوڈ، اینڈ امہِ پتہٕ کوٚر یِمو پنٕنہِ دوٚیمہِ چینلہِ پٮ۪ٹھ بیاکھ اکھ ویٖڈیو اپ، یُس اکھ امیگل ویٖڈیو اوس، یتھ ناو اوس نیٚچوٗ خراب ؤرسِز فارینٲرٕس، اینڈ امہِ پتہٕ ووٚن کینٛژو لُکو کہِ یِمن پزِ ہا نہٕ یہِ ویٖڈیو اپلوڈ کرٕنۍ کینٛہہ تِکیازِ یہِ چھُنہٕ اصل سایٹ کینٛہہ۔ تو اتھ منٛز ٲسۍ ریحان اقبال تہِ، یِم اکھ ولاگر چھِ، تو تِمو ٲس کٔرمٕژ انسٹاگرامس پٮ۪ٹھ ڈِٹیلٕڈ سٹوری اپلوڈ، تو تُہۍ وٕچھِو یہِ سٹوری۔ بوکس نے ایک ویڈیو ریسنٹلی اپلوڈ کی سوشل میڈیا پہ ریگارڈنگ اومیگل۔ اومیگل جو ہے ایک ڈیٹنگ سائٹ ہے۔ پہلی بات، بوکس جو ہے بہت ہی بڑے کریٹر ہیں، جس کانٹینٹ میں اس کو ملیں گے ویسے ہی جو اسمال کریٹرز ہیں ان کو فالو کر کے وہ ویڈیوز بنائیں گے، اینڈ وہ سرکل بہت ہی لمبا ہوتا جائے گا۔ یہ جو ہے یہ اومیگل، یہ فحاشی کو پروموٹ کرتا ہے، اینڈ ڈیٹنگ ایپ، اینڈ اس چیز سے یوتھ غلط وے میں انفلوئنس ہو رہا ہے۔ فرسٹ آف آل میں نے سوچا کہ میں ویڈیو نہ بناؤں، میں بوکس سے بات کروں اس چیز کے ریلیٹڈ۔ میں نے ان سے بات کرنے کی کوشش کی، بٹ وہ سمجھے نہیں۔ یہ سمپل ایک ایگزامپل ہے، اگر کوئی بار کی ایڈورٹائزمنٹ کرتا ہے اینڈ بولتا ہے کہ یہ بار کی ایڈورٹائزمنٹ میں کروں گا، اینڈ باہر جا کے کوئی غلط نہیں کرے گا، that's totally wrong۔ so please my request is to all of you, stop this thing and don't promote these kind of apps۔ نیکسٹ کتھ کِنگس آف گرٛاونٛڈس مُتعلِق، تُہۍ کٔر ریٖسنٛٹلی اِنسٹاگرٛامَس پٮ۪ٹھ یِم سٹوری شِیر، یِم تیٚلہِ باسان چھِ کہِ یِم کَرن بیٛاکھ اکھ کۄلیب عامِر ماجدَس سۭتۍ، تہٕ تۄہہِ آسہِ پاے یِمو چھِ آلریڈی واریاہ کۄلیب کٔرمٕتۍ عامِر ماجدَس سۭتۍ، اینڈ مے بی وٕچھو تۄہہِ جلدی بیٛاکھ۔ تو یہِ ٲس کِنگس آف گرٛاونٛڈس مُتعلِق اَپڈیٹ، چلو کَرو وۄنۍ نیکسٹ اَپڈیٹَس مُتعلِق کَتھ۔ تو نیکسٹ ٲسۍ کَتھ جبران قادرَس مُتعلِق، تہٕ تۄہہِ آسہِ نہٕ یِم فہیٖم وِلاگ سٕنٛدٮ۪ن ویٖڈیوَن منٛز وٕچھمٕتۍ، تِم ٲسۍ یوٗجؤلی تِمنٕے سۭتۍ ویٖڈیوَن منٛز یِوان، بَٹ وۄنۍ کٔر یِمو پَنٕنۍ اَکھ چَنَل سٹاٹ یَتھ گۄڈنیُکُے ویٖڈیوَس پٮ۪ٹھ یِمَن 2K سَبسکرایبَر آے، تو اَتھ خٲطرٕ کَنگرٛیچُلیشَنٕز۔ تہٕ چلو وۄنۍ کَرو أسۍ نیکسٹ اَپڈیٹَس مُتعلِق کَتھ۔ نیکسٹ ٲسۍ کَتھ کشمیٖری کَلخرابَس مُتعلِق، تو اگر تۄہہِ نوٹِس آسہِ کوٚرمُت، یِمو کوٚر نہٕ پٔتمیو 7 دۄہو کٕہٕنۍ ویٖڈیو اَپلوڈ۔ تو اَمیُک ریٖزَن چھُ یہِ کہِ یِم ٲسۍ ایٚکچُؤلی بین گٔمٕتۍ یوٗٹیوٗب پٮ۪ٹھ 7 دۄہَن ہٕنٛدۍ خٲطرٕ۔ ییٚمیُک ریٖزَن اوس کہِ یِمو اوس کوٚرمُت پرٛموٹ کُس تام ایپ اَکھ، یہِ ٲس نہٕ پٕلے سٹورَس پٮ۪ٹھ آسہِ ہا کینٛہہ، تو اَتھ پٮ۪ٹھ آیہِ یِمَن 7 دۄہَن ہٕنٛز بین دِنہٕ یوٗٹیوٗب کہِ طرفہٕ، اینڈ تۄہہِ آسہِ وٕچھمُت کہِ آز کوٚر یِمو نوٚو اَکھ ویٖڈیو اَپلوڈ، اَمیُک مطلب چھُ کہِ یِہٕنٛز بین چھِ ختم گٔمٕژ، اینڈ وۄنۍ چھِ یِہٕنٛز چَنَل واپَس آمٕژ نارمَلَس پٮ۪ٹھ۔ تو یہِ اوس کشمیٖری کَلخرابَس مُتعلِق اَپڈیٹ، اینڈ آز کِس ویٖڈیوَس منٛز چھُ یُتُے سَمکھو نیکٕسٹ ویٖڈیوَس منٛز۔ توٚتام اللہ حافِظ۔